بسم اللہ الرحمن الرحیم۔ آز چھُ 8 جوٗن 2020۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام، کلسٹر چھُ اَسہِ مُقامِ شاہ ولی۔ اَسہِ چھُ آز کلاس 8تھ، سبجیکٹ چھُ اَسہِ کشمیٖری۔ ٹاپک چھُ اَسہِ راتُک ٹاپک، سُہ چھُ اَڈلیُکُے اَسہِ ماچھ تُلر۔ اَسہِ پوٚر راتٕے اَمیُک کِتاب کھوٗلِو تُہۍ، ٲٹھمہِ ہُنٛد کٲشُر، پیج نمبر چھِ اَتھ 65۔ اَتھ چھِ اَسہِ راتھ تہِ أڑ ہنا پٔرمٕژ۔ ماچھ تُلر چھِ اَسہِ سارنٕے یِژ، یہِ چھِ ماچھ بَناوان۔ پوشَن ہُنٛد یوٗر چھِ یہِ تُلِتھ اَنان۔ تَمہِ کہِ ذٔریعہٕ چھِ پَتہٕ ماچھ بَنان۔ ماچھ تُلرٮ۪ن ہٕنٛدۍ چھِ واریاہ قٕسٕم۔ برٛونٛہہ ٲسۍ یِم یٲگۍ ماچھ تُلرِ آسان، پانَے یِوان جنٛگلو مٔنٛزۍ، کُنہِ دۄدرِ منٛز بیٚہوان، کُنہِ کَنٮ۪ن منٛز بیٚہوان، کُنہِ یِمَن کھرٛپٮ۪ن منٛز بیٚہوان، یا أسۍ ٲسۍ یِہِنٛدِ خٲطرٕ تِم ہَچو ڈَبہٕ لَگاوان۔ پَتہٕ وارٕ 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 گٔے اَتھ پٮ۪ٹھ کٲم۔ یہِ آو اَکھ سرکٲرۍ اِدارَن کٔر اَتھ پٮ۪ٹھ کٲم۔ وٕنکیٚنَس چھِ لوٗکھ اَمیُک کاربار کران، رۄپیہِ 10 زینان۔ اَتھ منٛز آیہِ واریاہ تبدیٖلی۔ وۄنۍ چھِ لوٗکھ اَتھ ماچھ گَنَس أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ تہِ ہٮ۪کان نِتھ، چوٗنٛکہِ کٔشیٖرِ منٛز چھِ سردی، شیٖن، اَہَنٛدِ خٲطرٕ چھُ موسم گرم آسُن ضروٗری۔ بیٚیہِ پوش پھلیہِ منٛز چھِ أسۍ زیادٕ پانَس پَنُن غذا ہٮ۪کان تیار کٔرِتھ۔ یہِ ماچھ تُلرِ چھِ پانَس تہِ ماچھ کھٮ۪وان اور باقیَن تہِ چھِ ماچھ دِوان۔ برٛونٛہہ ٲسۍ لوٗکھ اَتھ پانَے سیٚدان، کَڑان۔ پَتہٕ گٔے واریاہ مٲہِر آے اَتھ، تِمو اَتھ پٮ۪ٹھ کٲم کٔرٕکھ، کِتھ پٲٹھۍ تھاوُن یہِ ماچھ گَن کُنہِ جایہِ، اَہَنٛدِ خٲطرٕ کِژھ جاے گژھِ آسٕنۍ، یہِ ماچھ کَڑنُک ساینسی طریٖقہٕ ہیٚچھنٲیِکھ لوٗکھ۔ یہِ پوٚر اَسہِ راتھ کِس سبقَس منٛز تہِ، یُس گۄڈٕنیُکُے مٲہِر ییٚمۍ اَتھ پٮ۪ٹھ کٲم کٔر، لنٛگسٹراٹھ چھُ تَسُنٛد ناو۔ 1851 منٛز کوٚر أمۍ اَکھ ماچھ گَن بَنووُن، تَتھ اوسُکھ ناوٕے تھوٚومُت لنٛگسٹراٹھ ہایِو۔ تہٕ آز پَکو أسۍ راتھ کہِ پٮ۪ٹھ برٛونٛہہ کُن رَژھ کھنٛڈ۔ آز چھُ اَسہِ اَمیُک بیٛاکھ سب ٹاپِک اَکھ، تَتھ چھِ لیکھِتھ ماچھ گَنٕکۍ بٲژ۔ راتھ تہِ ووٚن اَسہِ یہِ کہِ ماچھَس مُتعلِق چھُ سٲنِس اِسلامَس منٛز تہِ یہِ کَتھ کہِ ماچھَس منٛز ہسا چھِ اللہ تعالیٰ ہَن شِفا تھوٚومُت، شہد میں شفا ہے، یہِ چھِ حدیٖث۔ اَتھ أکِس ماچھ گَنَس منٛز کۭتیٛاہ بٲژ چھِ آسان، کِتھ پٲٹھۍ چھِ آسان، سُہ پَرو أسۍ تھوڑا وٕنکیٚنَس۔ یہِ کِتاب پَنٕنۍ تھٲیِو تُہۍ پانَس برٛونٛہہ کَنہِ۔ ییٚکیٛاہ یَتَتھ چھِ پیج نمبر 66 پٮ۪ٹھ پَرُن اَسہِ آز ماچھ گَنٕکۍ بٲژ۔ أکِس ماچھ گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕکۍ تُلرِ آسان۔ أکِس گَنَس منٛز چھِ ترٛیٚیہِ قٕسمٕچ تُلرِ آسان۔ تُلرِ گٔے یِمَے یِم ماچھرِ۔ وٕکھرٕ وٕکھرٕ تُلرٮ۪ن چھِ وٕکھرٕ وٕکھرٕ کٲم۔ الگ الگ یِمَن پنٛنٮ۪ن قٕسمن چھِ پنٕنۍ پنٕنۍ الگ الگ کٲم۔ ترٛیٚشوَے قٕسم چھِ اَکہِ کالونی خٲطرٕ ضروٗری۔ یعنی اکھ کالونی گوٚو اکھ مانٛچھ گن، اتھ منٛز چھِ یِم ترٛیٚیہِ قٕسمٕچ مانٛچھرِ آسان۔ ترٛٮ۪نوَے رلٲوِتھ چھِ اکھ کالونی بنان۔ نمبر 1س منٛز چھِ أمۍ لیوٗکھمُت رٲنۍ۔ یِتھ پٲٹھۍ آسیو تۄہہِ بوٗزمُت، یہِ رٲنۍ چھِ بادشاہ باے ونان۔ عام پٲٹھۍ چھِ أکِس گنَس منٛز اکھ رٲنۍ آسان، أکِس مانٛچھ گنَس منٛز چھِ اکھ رٲنۍ۔ یہِ چھِ ٹھوٗل ترٛاوان، یعنی یہِ چھِ مادٕ۔ یہِ چھِ ٹھوٗل ترٛاوَن واجِنۍ وٲحِد مادٕ تُلر۔ یہِ چھِ اَتھ منٛز اکھ سُہ تُلر یُس ٹھوٗل ترٛاوان چھِ۔ اِہِنٛدِوَے ٹھوٗلو منٛز چھِ ترٛیشہِ ؤنۍ قٕسمَن ہٕنٛز تُلرِ نیران۔ أمِس رانہِ ہٕنٛدِ ٹھوٗلو منٛز چھِ نیران پَتہٕ ہُم ترٛیٚیہِ قٕسمٕچ تُلرِ۔ انگریٖزیَس منٛز چھِ أمِس کویٖن تہٕ کٲشِر پٲٹھۍ رٲنۍ وَنان، یعنی بادشاہ باے۔ أمِس چھِ انگریٖزی پٲٹھۍ کویٖن تہِ وَنان۔ جمٲژ منٛز پٲٹھۍ کٔمِس مُتعلِق تہِ یُتھُے اکھ مضموٗن پوٚرمُت۔ دَپان تۄہہِ آسیو باقین جمٲژن منٛز تہِ پٲٹھۍ کُلِس یُس تُلہٕ پن کھٮ۪وان چھِ، تَس مُتعلِق آسیو تۄہہِ پوٚرمُت۔ دۄنوَے مضموٗن لیکھن وول چھُ فاروق بُخٲری۔ یِم دۄنوَے مضموٗن چھِ کٔمۍ لیکھمٕتۍ؟ أمِس چھُ ناو فاروق بُخاری۔ تٔمۍ چھِ حیاتیاتس تہٕ کُلٮ۪ن کٹٮ۪ن مُتعلِق واریاہ مضموٗن لیکھمٕتۍ۔ یعنی أمۍ چھِ لیکھمٕتۍ کُلٮ۪ن مُتعلِق تہِ واریاہ۔ حیاتیات چھِ تسٕنٛدٮ۪ن کینٛژن یِتھنَے مضموٗنن ہٕنٛز سُمبرن۔ سُمبرن گٔے یَتھ منٛز واریاہ مضموٗن آسن۔ حیاتیات چھِ أمۍ لیٖچھمٕژ اکھ کِتاب۔ یہِ چھِ أمِس فاروق بُخٲری سٕنٛز اکھ سُمبرن اکھ، اکھ کِتاب اکھ، یِم اَتھ کُلٮ۪ن مُتعلِق چھِ یا لۄکٹٮ۪ن کُلٮ۪ن یا بَڑٮ۪ن مُتعلِق لیوٗکھمُت چھُ۔ تہٕ یِتھ پٲٹھۍ پوٚر اَسہِ یہِ ماچھ تُلرِ مُتعلِق۔ اَسہِ تہِ گژھِ یہِ شوق بَڑُن۔ أسۍ چھِ پٔرۍ پٔرۍ پَتہٕ پرٛاران صرف سرکٲرۍ نوکری کر یی تہٕ پَتہٕ بَنو أسۍ سرکٲرۍ مُلٲزِم۔ بلکہِ پَرنُک چھُنہٕ یہِ مقصد آسان کینٛہہ، پَرنُک مقصد چھُ آسان أسۍ ہیٚچھو یہِ، کیٛاہ سبق چھُ اَسہِ کِتابہِ منٛز میلان، أسۍ تہِ کَرو اَتھ کاربارَس کُن فِکِر۔ باقین وَنو أسۍ یہِ، ہے، ماچھ ہسا چھُ اکھ تیُتھ قٕسم اکھ، اَمیُک اَتھ سۭتۍ وۄتھنہٕ بیٚہنہٕ سۭتۍ ہیٚکہِ اِنسان رۄپیہِ 10 تہِ زیٖنِتھ، اور بیٚیہِ ہیٚکہِ یہِ یُتھ خوٗبصوٗرت بغٲر کانٛہہ سایڈ اِفیکٹ، چھُ یہِ اکھ تَمہِ قٕسمُک دوا یَتھ منٛز اللہ تعالیٰ سٕنٛدِ طرفہٕ قُدرتی چھِ شِفا۔ اوکُن چھُ اَسہِ تھوڑا بہت توجہ دیُن۔ أتی ہٮ۪کو أسۍ تہِ أکِس بیٚکِس پرٛژھِتھ، کَتہِ چھِ اَمِکۍ یِم مٲہِر، کُس ڈِپارٹمٮ۪نٛٹ چھِ اَتھ سۭتۍ کٲم کَران۔ أتی کَرو أسۍ تہِ ایپلاے اَمہِ خٲطرٕ، پنٛنِس گَرَس منٛز اَننہٕ خٲطرٕ۔ گَرِ بِہِتھ چھِ ماچھ کَران، اَسہِ چھُنہٕ اَتھ کِہیٖنۍ کَرُن، صرف گژھِ آب و ہوا ٹھیٖک پٲٹھۍ آسُن، بیٚیہِ گژھِ اَمِچ زانکٲری اَصٕل پٲٹھۍ آسٕنۍ، کِتھ پٲٹھۍ چھِ اَتھ سۭتۍ وۄتھُن بِہُن، کیٛاہ چھُ اِہِنٛدِ خٲطرٕ ضروٗری، کیٛاہ چھُنہٕ ضروٗری، کَمہِ سۭتۍ واتہِ فٲیدٕ، کَمہِ سۭتۍ واتہِ نۄقصان۔ پَرنُک مقصد چھُ یی آسان شُرٮ۪ن، شُرٮ۪ن گژھِ اوکُن تہِ لَے گَے آسٕنۍ۔ اَتھ چھِ اَسہِ برٛونٛہہ کُن پانَس پَتہٕ أمۍ کینٛہہ الفاظ تہِ لیکھمٕتۍ۔ یہِ تُہۍ چھِو وٕچھان، یہِ گۄڈٕنیُکُے چھُ لیکھِتھ تُمبَر۔ اَتھ چھُ یورٕ کِنۍ معنی تہِ لیکھِتھ۔ تُمبَر، میٚژِ یا لٔکرِ ہُنٛد بنوومُت گول کھۄکھُر گٔرِتھ منٛز ماچھ تُلرِ روزان۔ یعنی یہِ چھُ سُہ گول جاے اکھ یا سُہ ڈبہٕ اکھ یتھ منٛز ماچھِ روزان چھِ، تٔتھۍ چھِ وَنان تُمبَر، یتھ أسۍ ہایو وَنان۔ پتہٕ چھِ لیکھِتھ بیٛاکھ لفظ تولیدی نظام، زایُن لبنُک نظام، یعنی ییٚمہِ سۭتۍ رِپروڈکشن گژھِ، ہاں؟ یعنی بچہٕ کشی گژھِ، نسل کشی گژھِ، تٔتھۍ چھِ وَنان تولیدی نظام، رِپروڈکٹِو سسٹم۔ ییٚتٮ۪تھ چھِ لیکھِتھ یِری۔